تُہۍ چھِو بے سہارن ہٕنٛدۍ سہارا۔ یا رسول اللہ، تُہُنٛد مِہر اسہِ سارن چھِ وارا۔ یا رسول اللہ، تُہۍ چھِو بے سہارن ہٕنٛدۍ سہارا۔ یا رسول اللہ، اگر نظرِ کرم کٔرِہِو، اگر نظرِ کرم کٔرِہِو تہٕ گُل اسہِ دۄدوَنن پھۄلہن۔ اگر نظرِ کرم کٔرِہِو تہٕ گُل اسہِ دۄدوَنن پھۄلہن۔ مُصیٖبت وُچھِتھ وۄنۍ وُچھہو بہارا۔ یا رسول اللہ، سٲری مُصیٖبت وُچھِتھ وۄنۍ وُچھہو بہارا۔ یا رسول اللہ، تُہُنٛد مِہر اسہِ سارن چھِ وارا۔ یا رسول اللہ، تُہۍ چھِو بے سہارن ہٕنٛدۍ سہارا۔ یا رسول اللہ، سٔمِتھ ییٚتنَس تُہُنٛدۍ عاشق تہٕ اَسہِ دیُت تھکھ یِمن سۭتۍ۔ سٔمِتھ ییٚتنَس تُہُنٛدۍ عاشق تہٕ اَسہِ دیُت تھکھ یِمن سۭتۍ۔ گٔنٛزرتو اَسہِ، گٔنٛزرتو اَسہِ غلامن منٛز خدارا۔ یا رسول اللہ، شبہ گٔنٛزرتو اَسہِ غلامن منٛز خدارا۔ یا رسول اللہ، تُہُنٛد مِہر اسہِ سارن چھِ وارا۔ یا رسول اللہ، تُہۍ چھِو بے سہارن ہٕنٛدۍ سہارا۔ یا رسول اللہ، مدینہ گٔے تہٕ بیٚیہِ گژھہو تہٕ بیٚیہِ گژھہو گژھان روزو۔ مدینہ، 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 مدینہ۔ مدینہ گٔے تہٕ بیٚیہِ گژھہو تہٕ بیٚیہِ گژھہو گژھان روزو، زِ گژھنس گوٚژھ نہٕ آسُن کانٛہہ، زِ گژھنس گوٚژھ نہٕ آسُن کانٛہہ شُمارا۔ یا رسول اللہ، شبہ تُہُنٛد مِہر اسہِ سارن چھِ وارا۔ یا رسول اللہ، تُہۍ چھِو بے سہارن ہٕنٛدۍ سہارا۔ یا رسول اللہ۔ 2005 منٛز سُہ فلکس پٮ۪ٹھ حظ ژٔنٛدٕر نُما، تتھ منٛز اوس اسمِ محمد رسول اللہ۔ یہِ چھُ تَمی شعر، تَمہِ پتہٕ پرٕ بہٕ مقطع، أتھۍ سۭتۍ کرٕ بہٕ تُہنٛز حمد۔ ہلالس سۭتۍ گوٚو ظٲہِر محمد اسمِ آنحضرت۔ مولوی صٲب۔ ہلالس یہِ گوٚو ہلالس نکھ ییٚلہِ سۭتۍ ووٚن۔ یہِ چھِ نعت للوُن، اَسہِ چھُنہٕ یِہوٚے چھِ اَتھ کمال۔ ہلالس سۭتۍ گوٚو ظٲہِر محمد، محمد، عاشقن راحت محمد، محمد پرٛٮ۪تھ دِلس شہلت محمد، اکھ سجودن تہٕ بیٚیہِ قیامن منٛز، عشقِ نبوی زُوَن تہٕ جانن منٛز۔ یِتھ کٔنٮ۪تھ بر زمین تھٲوِتھ تشریف، ترٛاوِ پرتو تہٕ آسمانن منٛز۔ یتھ صدی منٛز نبی سپٕدۍ مبعوث، سۄے صدی بہتری زمانن منٛز۔ سبز گنبد وٕچھِتھ چھُ دِل شہلان، سبز گنبد وٕچھِتھ چھُ دِل شہلان۔ پایہِ بوٚڑ اَتہِ چھُ نوٗر خانن منٛز۔ لولہٕ آلو اوے دِوان غمگیٖن، لولہٕ آلو اوے دِوان غم۔ شاباش، لولہٕ آلو اوے دِوان غم۔ زِ ناو لیکھن مےٚ نعت خوانن۔ ہلالس سۭتۍ گوٚو ظٲہِر محمد اسمِ آنحضرت، آنحضرت، آنحضرت۔ روے نازنیٖن ہاوِ آنحضرت، سٲنۍ دِل شہلاوِ آنحضرت۔ ہلالس سۭتۍ گوٚو ظٲہِر محمد اسمِ آنحضرت، آنحضرت۔ بلغ العلا بکمالہ، کشف الدجیٰ بجمالہ، حسنت جمیع خصالہ، صلوا علیہ وآلہ۔ ہلالس سۭتۍ گوٚو ظٲہِر محمد نامِ آنحضرت۔ نمایاں بر، نمایاں بر فلک سپدیو ستارہ یا رسول اللہ۔ شاباش، نمایاں بر فلک سپدیو ستارہ یا رسول اللہ۔ تُہی چھِو بے سہارن ہٕنٛدی سہارا یا رسول۔ بہٕ چھُس غمگیٖن غلاما، غلاما، چھِ أسۍ غمگیٖن چٲنۍ غلام، یا نبی بوٗزِو سٲنۍ سلام۔ بہٕ چھُس غمگیٖن غلاما، اکھ تُہُنٛد حضرت مےٚ عرضی چھم، مےٚ عرضی چھم کیٛاہ مدینہ یِتھ، مدینہ یِتھ، مدینہ یِتھ دِلس یی ہم قرارا یا رسول اللہ۔ یہِ پٔرۍتو سٲری، مدینہ یِتھ، مدینہ یِتھ، مدینہ یِتھ دِلس یی ہے قرارا یا رسول اللہ۔ تُہُنٛد مہر اسہِ سارن چھِ وارا یا رسول اللہ۔ بس اکہِ لٹہِ، تُہی چھِو بے سہارن ہٕنٛدۍ سہارا یا رسول اللہ۔ تہِ کرو شُکریہ مولانا صٲبُن، یِہِنٛدِ تعلُق، یِہِنٛدِ نسبت، یِمن سۭتۍ ہِشر آسنہٕ کِنۍ، یِمن سۭتۍ رٲبطہٕ آسنہٕ کِنۍ، یِمن سۭتۍ قُربت آسنہٕ کِنۍ، یِمن سۭتۍ محبت آسنہٕ کِنۍ، یِمن سۭتۍ مودت آسنہٕ کِنۍ، علمی تعلُق، روحٲنی تعلُق، نبی سُنٛد تعلُق صلی اللہ علیہ وسلم بڑِ پایہِ۔ ییٚتٮ۪تھ سپدِو حٲضِر۔ مےٚ ٲس نہٕ یہِ بستی وٕچھ پتہ، مےٚ چھِ ہمشیر تۄہہِ برونٛٹھ کَنہِ ییٚتہِ روزان، اور تہِ چھُس بہٕ زانٛہہ گوٚمُت۔ مےٚ چھُنہٕ یہِ، ییٚلہِ موقعہٕ اوس، بہٕ چھُس چھٔکرِتھ اِنسان۔ بہرکیف، اللہ تعالیٰ کٔرِنۍ تۄہہِ برکت، مجلس گٔے خوٗبصوٗرت۔ یِمو بچو ییٚتہِ نعت خاص کر یِمو کوٚر پیش۔ یِہُنٛد نعت چھُ مےٚ بوٗزمُت، یِم چھِ واریاہ اَصٕل نعت خوان۔ اَسہِ چھِ واریاہ اَصٕل نعت۔ وۄنۍ کٔرۍتو یِہوٚے محنتھا، خۄدا کٔرِو میٛانہِ طرفہٕ رحم۔ اَکھ ایوارڈ کٔرِو اِنسچوٗٹ کم از کم۔ تَلہٕ حظ ییٚتہِ کہِ تُلہو أسۍ یہِ کَتھ۔ خدا گواہ ثم واللہ، حضوٗرِ کریٖم صلی اللہ علیہ وسلم رضامندی گژھِ حٲصِل۔ اَکھ ایوارڈ کٔرِو اِنسچوٗٹ، بٔڑۍ مٔہنی ییٚتہِ چھِو 20,000، ہتہٕ حظ 10نٕے ہُنٛد کوٚر۔ اگر نہٕ تیوٗت تہِ چھُ 5,000، یُس اَسہِ ؤری پتہٕ کٲنٛسہِ ییٚتھۍ مسجد پاکس منٛز دِوان آسہِ ہا، ہسا ییٚمِس کٔر بہتریٖن کیٛاہ حظ، یِم فیس بُک وٕچھ ہا، تَتھ پٮ۪ٹھ وٕچھ ہا نعت کٔمۍ پوٚر بہتر، کٔمۍ پوٚر، سُہ تھاوہا پننہِ پننہِ جایہِ، پتہٕ کَرٕہا پانہٕ ؤنۍ اَکھ میٖٹِنٛگ اَکھ، بیٚہمہٕ ہا، اِمام چھُنہٕ حظ، صحیح چھِ حظ؟ پانہٕ ؤنۍ بیٚہمہٕ ہا، یہِ کٔرِو اِنشاءاللہ۔ آ، مےٚ چھُنہٕ دُعا تَگان کَرُن کینٛہہ، سُہ چھُو تۄہہِ پَتہ، سُہ کَرِ اِنشاءاللہ مولوی صٲب، مگر اَکھ دُعا کَرو بہٕ تۄہہِ ضروٗر۔ چوٗنٛکہِ رسوٗلِ خۄداے سٕنٛدۍ دیوان چھِ ییٚتہِ جمع، رۄبِ کاینات آز بوز۔ ساتہِ حسن تہِ چھُ جمعہ دۄہ آسان، چھِ اَکھ سُہ گوٚو راتھ۔ مگر ژٕ چھُکھ خۄدا، ژٕ چھُکھ خالق و مالک، ژےٚ چھُے سورُے پانَس تام، ژےٚ چھُے نہٕ وَنُن دَپُن کٲنٛسہِ۔ ییٚتہِ ما آسہِ کانٛہہ تیُتھ اَتھٕ ہٮ۪تھ آمُت، ییٚمِس یہِ شک تہِ آسہِ نہٕ پنٛنہِ جایہِ بہٕ واتہٕ مکہ پاک، ییٚمِس نہٕ یہِ شک تہِ آسہِ بہٕ واتہٕ مدینہ پاک، ییٚمِس یہِ شک تہِ آسہِ بہٕ وٕچھِ تَتہِ کہِ سڑکہٕ، تَتہِ چہِ مسجد، تَتِکۍ مکان۔ رۄبِ کاینات، یُتھ شخص تہِ ہیٚکہِ ییٚتٮ۪تھ کانٛہہ ٲسِتھ، یہِ تہِ چھُنہ اَتھٕ تٔلِتھ ژےٚ برونٛٹھ کَنہِ۔ ساتہِ حسن اگر جمعہ دۄہ آسان، سُہ اَن ژٕ یوٚتھٕے سُہ ساتہِ حسن۔ رۄبِ کاینات، اَسہِ تمامن کعبُک دیٖدار، حٲضرن کعبُک دیٖدار، یِم گٔمٕتۍ تِم بار بار، یِم گٔے تِم بار بار، یِمن شوق تِم بار بار۔ رۄبا، از بے اولادن اولاد، از بے اولادن اولاد، از بے اولادن یٲری۔ رۄبِ کاینات، زٔمیٖن چہِ بلایہِ نجات، آسمانی بلایہِ نجات، آسمانی بلایہِ نجات۔ سانٮ۪ن بٮ۪مارن، سانٮ۪ن دٲدۍ لدن، أنٛدرِمٮ۪ن دادٮ۪ن أنٛدرِ، نیٚبرِمٮ۪ن مزن نیٚبرِ، أنٛدرِمٮ۪ن دادٮ۪ن أنٛدرِ، نیٚبرِمٮ۪ن مزن نیٚبرِ۔ رۄبا، کُڑریو دادیو نِش نجات، کُڑریو دادیو نِش نجات، کُڑریو مرضو نِش نجات۔ سانٮ۪ن مردن مغفرت، پننٮ۪ن وۄپرن مغفرت، گامکٮ۪ن شہرن مغفرت، ییٚتہِ یِم گٔمٕتۍ تِمن مغفرت، یِم ییٚتہِ گٔمٕتۍ تِمن مغفرت، یِم محلہٕ گٔمٕتۍ تِمن مغفرت، یِم پانپرٕ گٔمٕتۍ تِمن مغفرت، یِم یعنی پرگنہٕ گٔمٕتۍ تِمن مغفرت، یِم سٲنۍ اسلاف تِمن مغفرت۔ واتناو سارنٕے سانہِ طرفہٕ سورہ ثواب الفاتحہ مع الاخلاص۔ اللهم صل على